پنٕنۍ زٮ۪و، پنٕنۍ کتھ بوزن والٮ۪ن تہٕ وٕچھن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظرین محترم، پٔتمِس ویڈیو لیکچرس منٛز کرے أسۍ کتھ زِ گرٛنٛزٕ لحاظ چھِ ناوتن زٕ قٕسم، ییٚمہِ ساتہٕ ناوتٕچ أسۍ ناونٕچ کتھ چھِ کران۔ أزکِس لیکچرس منٛز کرو أسۍ جنسہٕ لحاظ کتھ، یعنی جینڈر لحاظ تہِ چھِ، یُس ناوُن چھُ تتھ تہِ چھِ زٕ قٕسم آسان۔ کٲشِر پٲٹھۍ چھِ أسۍ ونان اتھ نر ناوُت تہٕ مادٕ ناوُت۔ میسکُلاین فیمیناین چھِ انگریزی پٲٹھۍ ونان، مذکر مونث چھِ اردو پٲٹھۍ ونان۔ نر ناوُت گوٚو، نر چھُ ناوتٕچ سۄ شکل یۄس جاندارن ہُنٛد نر جنس ہاوِ۔ یِم زن لِوِنٛگ تھِنٛگٕز، یِم زن جاندار آسان چھِ، تِہُنٛد یُس زن جنس ہاوِ زِ جینڈر کیٛاہ چھُ، تتھ چھِ أسۍ نر ناوُت ونان۔ وۄنۍ اگر یہِ نر آسہِ، نر مطلب گوٚو مرد یُس زن آسہِ، یُس زن میل آسہِ، تٔمِس چھِ أسۍ نر ونان۔ تہٕ اَمہِ نسبت ییٚمہِ ساتہٕ أسۍ مادٕ ناوتٕچ کتھ چھِ کران، مادٕ چھِ ناوتٕچ سۄ شکل یۄس جاندارن ہُنٛد مادٕ جنس ہاوان۔ گوٚو نر گوٚو میل جنس یُس ہاوِ تہٕ مادٕ گوٚو یُس فیمیل جنس ہاوِ۔ مردٕ سٕنٛدِس چھُ نر لگان تہٕ یُس زن زنہِ ہُنٛد آسہِ تتھ چھِ مادٕ لگان۔ مثلاً دِمو أسۍ مثال، نر ناوتٕچ کرو أسۍ مثال، دِمو أسۍ نرٕچ کتھ۔ داند، یہِ چھُ یِوان نر ناوُت وننہٕ۔ مول، یہِ گوٚو نر۔ کۄکُر، یہِ تہِ گوٚو نر۔ بیترِ یِتھے پٲٹھۍ چھِ واریاہ لفظ اگر تُہۍ کتھ کٔرِو۔ مادٕ ناوتٕچ ییٚمہِ ساتہٕ أسۍ کتھ چھِ کران، مادٕ چھِ ناوتٕچ سۄ شکل یُس جاندارن ہُنٛد مادٕ جنس آسہِ۔ مثلاً گاو، ہیٚرِ کنہِ اگر داند اوس، داندس یُس زن مادٕ ناوُت چھُ تمیُک، سُہ چھُ گاو۔ گوٚو اگر آمُت آسہِ وننہٕ زِ نر مادٕ لیکھِو سا، داندُک مادٕ لیکھِو سا، سُہ یی گاو۔ یِتھے پٲٹھۍ چھُ مول، مولِس یی موج۔ یِتھے پٲٹھۍ چھُ کۄکُر، کۄکرس یی کۄکٕر۔ گوٚو تۄہہِ آسہِ سمجھ آمُت زِ جنسہٕ لحاظن چھِ، جنسہٕ حساب ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، یُس زن ناوُت چھُ تتھ چھِ زٕ قٕسم، اکھ گوٚو نر تہٕ بیٛاکھ گوٚو مادٕ، یعنی نر ناوُت تہٕ مادٕ ناوُت۔ نر ناوُت گٔے ناوتٕچ سۄ شکل یُس جاندارن ہٕنٛز نر جنس ہاوِ، ییٚلہِ زن مادٕ ناوتٕچ یُس کتھ چھِ کران، سُہ چھُ ہاوان جاندارن ہُنٛد مادٕ جنس۔ مثال دِژ مےٚ، مثال پٲٹھۍ نر گوٚو داند تہٕ مادٕ گٔے گاو، نر گوٚو مول تہٕ مادٕ گٔے موج، کۄکُر گوٚو نر تہٕ کۄکٕر گٔے مادٕ۔ یہِ اوس سون أزیُک ویڈیو لیکچر، وۄمید چھِ تۄہہِ آسہِ سمجھ آمُت۔ بیٛاکھ اکھ ویڈیو لیکچر ہٮ۪تھ سپدِ بیٚیہِ تۄہہِ سۭتۍ مُلاقات جلد، توٚتام تُہۍ تہِ ٲسِو خۄدایَس حوالہٕ۔